نَے رُبی لَگے، أسۍ کیٛاہ رَنو سیُن ہاے؟ اورَے کٕم کٕم سِنۍ أنۍ لُکو، ہَتَے ژامَن أنِکھ، رٲنٛٹھ وانٛگَن أنِکھ، تِم وۄزٕلۍ وۄزٕلۍ رٲنٛٹھ وانٛگَن لَگہِ، پھُل گوٗپی أنِکھ۔ اَے، أسۍ کیٛاہ رَنو؟ پَتَے ژیر گژھِ، ہَتہِ چھُ دَپان، اَتھ سحر تہِ چھُ رَنُن، پَتہٕ گژھِ نا ژیر لَگہِ۔ أمِس دَپ تٔمِس اِرشاد صٲبَس، دَپُس رۄپیَس 1000 دِ تہٕ اَتہِ، أسۍ اَنہٕ ہاو، گژھٕ ہاو بازر تام، اَنہٕ ہاو سیُنٕے، اَنہٕ ہاو کینٛہہ، توتہِ اَنہٕ ہاو یِم رٲنٛٹھ وانٛگنٕے اَنہٕ ہاو، ہاکھ دوٚپھٕے اَنہٕ ہاو۔ نَے ممی جی، نَے ژٕ چھَکھ آسان خٲلی أمۍ سٕے اِرشاد صٲبَس پَتہٕ۔ نَے آز دیٖزِ اَتی یِمَن جَنٛدَن دٕننا وٕننا، آز کٔڑۍزِ اَتی رۄپیَس 1000، أتی اَنہٕ ہاو کینٛہہ گاڈٕ کِلوٗوَا، بیٚیہِ اَنہٕ ہاو تِم وۄزٕلۍ وۄزٕلۍ ٹماٹر، أتی بَناوہو آز اَصٕل پَہَن سیُنا۔ نَے ژٕ چھَکھ دَپان خٲلی أمِس اِرشاد صٲبَس ؤنۍزِ، نَے لَگے وۄنۍ دِ سُہ کَتہِ اَنہِ۔ نَے لَگہِ ژےٚ میٛٲنۍ پَتہ چھے، ییٚلہِ مےٚ رۄپیہِ 10 چھِ آسان، بہٕ چھَسَتھ تھاوان چَندَس منٛز۔ آے اورٕ چون آٹوٗ وول، بہٕ چھَس تٔمۍ سٕے کۄکَر پوٗت ہٮ۪وان چھَس۔ آے چھَم نہٕ چٲنۍ دٕرٕے لَگے، اَکھ پونٛسہٕ چھُم نہٕ چَندَس۔ وۄنۍ دَپے مےٚ أمِس اِرشاد صٲبَس دَپ تہٕ رۄپیہِ 1000 دِ تہٕ أتی اَنو سیُن۔ اَہَے، یہِ چھُ ؤریُک بوٚڑ دۄہ آسان، لَگے ماہِ رمضان چھُ آسان، توتہِ گژھِ سِنۍ رَژھ آسٕنۍ کالچَن۔ نَے ممی جی، نَے رَٹہِ، وۄنۍ حظ چھِ مےٚ یِم رۄپیَس 200 چَندَس، ژٕ تہِ نَے تُلَکھ تھَپھ کینٛہہ۔ رَٹہِ نہِ یِم، أکیٛاہ آوُے نٮ۪برٕ کَنۍ آٹوٗ وول۔ نیرِ وٕچھ ژٕ تیٚلہِ فِلحال تٔمِس سبزی۔ پَتہٕ وٕچھ بہٕ ہُہ پانَے ہُہ بوٚڑ سیُن۔ پَتہٕ اَنہٕ بہٕ گاڈٕ کِنہٕ پَتہٕ اَنہٕ بہٕ کۄکَر پوٗت۔ نیرِ ژٕ، نیرِ ہے ژٕ فِلحال سبزی وبزی۔ مےٚ کھےٚ مےٚ کٲڑۍ ییٚتھَس۔ گازرِ، ٹماٹر، پھول گوبی، بند گوبی، مُجہِ، اَلہٕ، ہٮ۪نٛدوٮ۪نٛد، سنگتر، سبزی، سبزی، سبزی۔ اہا رحمان، گۄڈٕنٮ۪تھ چھے بٔڑ ترٛٹھ پیٚمٕژ۔ نہ یَوٕ دِتۍ تِم رٲنٛٹھ وانٛگن زٕ، تِم ٲسۍ سٲری خراب۔ وۄنۍ تہِ لَگیو آز اَتہِ رٲنٛٹھ وانٛگن زٕ اَصٕل، وۄزٕلۍ وۄزٕلۍ رٲنٛٹھ وانٛگن دِزِ۔ دَپان آز چھُ سحر کھیوٚن۔ مےٚ دوٚپ أمِس بیوٹی جانَس، مےٚ دوٚپُس، نہ یَتہِ دِمَے رۄپیہِ 50، بہٕ ہاے اَنہٕ ہاو أمِس، آٹوٗ وٲلۍ آو نٮ۪برٕ کَنۍ، أمِس نِش اَنہٕ ہاو رٲنٛٹھ وانٛگن۔ اہا، أتی کھٮ۪مہٕ ہاو کالچَن بَتہٕ میوٚنٛڈا اَصٕل پٲٹھۍ، اَتی چھُ رٲنٛٹھ وانٛگن سۭتۍ یِوان بَتہٕ کھٮ۪نہٕ۔ وۄنۍ کَر تہٕ کٲم، وۄنۍ دِ تہٕ وۄزٕلۍ وۄزٕلۍ رٲنٛٹھ وانٛگن۔ بیٚیہِ کیٛاہ چھُتھ أنمٕتۍ؟ یِم کیٛاہ چھِ تِم اَلہٕ اَنِمَژ یور؟ یِمَن چھےٚ ترٛٹھ ژھٕنٕنۍ یِمَن اَلَن، یِم کُس چھُ کھٮ۪وان؟ رٲنٛٹھ وانٛگنٕے دِمَے رۄپیَن 50 نہ۔ اَتی رَنہٕ ہا بہٕ یِم اَصٕل پٲٹھۍ، ژامَن ٲسٕم صُبحن بَنٲومٕژ، اَسہِ اوس گٲو دۄد پھوٚٹمُت، تٔتھۍ بَنٲوٕم لَگہِ ژامَن۔ وۄنۍ چھَس دَپان، وۄنۍ رَنہٕ ہا رٲنٛٹھ وانٛگن أتھۍ سۭتۍ۔ نَے راجہِ بیگمہِ، نَے نہ چھُے ژےٚ ہۄتھ وار تہٕ نہ چھُے ژےٚ یَتھ وار۔ نَے ژےٚ یَوٕ نِیَتھ پانَے ٹماٹر ژٲرِتھ۔ بیٚیہِ حظ چھُے آزُک یُس یہِ نوٚو چھُے نہ، یہِ چھُے نوٚوُے نوٚوُے ووتمُت ماہِ رمضانَس خٲطرَے۔ نہ، یہِ چھُے سورُے ییٚتہِ منٛز اَصٕل۔ نہ، ژےٚ چھُکھ مےٚ زَن رُکٲومٕژ، وۄنۍ رُکاوَتھ آزٕ۔ تُلہِ ژارِ پانَے یہِ خۄش گژھی، تے سُے اَکھ تُل۔ نہ، ژٕ کَر چھَکھ مےٚ رُکٲومٕژ، وۄنۍ رُکاوَتھ آزٕ۔ یہِ حظ چھُے گۄڈٕ اَصٕل مال سورُے، فرٛٮ۪ش مال رمضان خٲطرَے۔ نہ وٕچھ تہٕ لَگہِ حبیب، موقعس پٮ۪ٹھ آو، بہٕ اوسُے ژےٚ پیاران۔ بہٕ ٲسٕس دَپان، ژٕ کَر یہِ کورٕ، مےٚ ٲس کَتھِ رَژھ ژےٚ سۭتۍ کَرٕنۍ۔ یہِ ہاو دوٚپاے مےٚ ماز تہِ اوٚنَے، ژامَن تہِ أنَے۔ وۄنۍ ٲسی دَپان بہٕ رۄپیَس 200 دِتہٕ اَتہِ، بہٕ اَنہٕ ہا کۄکَر پوٗت۔ أتی کَڑٕ ہا تٔمِس سُہ سیٖنہٕ نٮ۪بَر، سُہ ژیٹہٕ ہا، تَتھ بَناوٕ ہا مۄنٛجہِ۔ اَہَن، وۄنۍ چھُنہٕ آز سحرَن کھیوٚن سُہ۔ وۄنۍ کیٛاہ، وۄنۍ دِیَکھ اَتہِ رۄپیَس 200 تہٕ اَتی اَنہٕ ہا بہٕ کۄکَر پوٗت۔ وٕچھ، منٛدچھان ما چھَکھ؟ بہٕ ٲسٕس دَپان، عٲقٕل زَنان چھَکھ، ژٕ تہِ نا بیٚیہِ کِہیٖنۍ۔ آے منٛدچھان چھَکھ نہٕ ژٕ وَننَس، میٛٲنۍ ترٛےٚ ترٛےٚ سٔنۍ، ماز تہِ اوٚنُم، ژامَن تہِ أنِم، وۄنۍ اَن کۄکَر پوٗت تہِ۔ آے تِہُنٛد تہِ کٔرِو خیال، یِم غریٖب چھِ بِچٲرۍ، تِمَن چھُنہٕ کالچَن آسان کھٮ۪نہٕ خٲطرٕ کِہیٖنۍ۔ آے تِہُنٛد کَر خیال، اگر یِم رۄپیَس 200 ژٕ تُلہِ ہَکھ، تِم دِیَکھ یِمَن غریٖبَن۔ آے سُہ اَنہِ ہے توتہِ کۄکَر پوٗتُے، آے توتہِ اَنہِ ہے رۄپیہِ 100 مازَے، توتہِ اَنہِ ہے ژوٚٹُے کالچَن۔ آے تِہُنٛد تہِ ٲسِو ذرا سونٛچان، ترٛےٚ سِنۍ رٔنِتھ ژےٚ ٲدۍ پٮ۪ٹھ، بیٚیہِ چھَکھ دَپان بیٚیہِ اَنو وۄنۍ کۄکَر پوٗت تہِ۔ آے یے گوٚو غلط۔